إن الحمد لله نحمده ونستعينه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا من يهده الله مضل له ومن يضلله فلا هادي له ونشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدا عبده ورسوله أما بعد قال الله تعالى في القرآن الحكيم أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم وما أمروا إلا ليعبدوا الله مخلصين له الدين أما بعد قال النبي صلى الله عليه وسلم صلوا كما رأيتموني أصلي اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي رب زدنا علما رب زدنا علما رب زدنا علما اللهم إنا نسألك علما نافعا ورزقا طيبا وعملا متقبلا رب يسر ولا تعسر وتمم بالخير آمين يا رب العالمين برادر الاسلام معزز سامعين پیارے دوستو بزرگو السلام علیکم ورحمۃ اللہ وبرکاتہ اللہ تبارک و تعالی لاخ لاخ حمد و ثنا اس ذات مقدس اللہ تبارک و تعالی وقتاً فوقتاً اسے نیتن جمع گسن توفیق عطا فرماوان اور جمع گسن بعد قرآن مقدس اور رسول اللہ صلی اللہ علیہ وسلم ان حدیث مبارکہ بوزن تو بوزناؤں توفیق عطا فرماوان اللہ چبت ساسب درو جناب محمد رسول اللہ صلی اللہ علیہ وسلم خاطر یم رسول اللہ صلی اللہ علیہ وسلم اللہ تبارک و تعالیٰ سان خاطر رہنما تو رہبر بنائی سوز اور ازیک درس اس ان شاء اللہ تبارک و تعالیٰ نماز پر مشتمل آس پتم ایاموں پہ سون اخ سلسل چلان یت نماز متعلق کی دروس یم سپد پات کن تمن پکنو ان شاء اللہ تبارک و تعالیٰ بروٹ کن اللہ تعالیٰ سند احسان تو فضل سیت پور غور و خوض سان کرو کوشش بوزن کی زندگی ہند سان مراحل مزم اللہ تبارک و تعالیٰ عبادت کے مدا مطلب تو مقصد سان خطر حکمن بیان کرمت تات منزن اس ازیک درس پران آز کل نماز متعلق یہ ارکانوں منز بنیادوں اندر اور اہم ترین عبادتوں اندر سو اخ عبادت یس رسول اللہ صلی اللہ علیہ وسلم گنزران مزھ تم عبادت اندر یس مزن اخ انسان عبادت کرنے کی صورت حالس من مومن اور عبادت نہ کرنے کی صورت حالس من کافر متعین گسان سو امچ اہمیت سے امت سی تران اس فکر اور رسول اللہ صلی اللہ علیہ وسلم پتہ اہمیت و اندر تے بیاق اہمیت ات نماز متعلق بیان فرماون کہ نماز یا دنیا کے صورت حالس من اس عبادت کران چھ اللہ تعالیٰ سنو احکامات مطابق تات مزن چھ اس طریقہ کار رسول اللہ صلی اللہ علیہ وسلم ہندی رٹن مگر کی اوقات چھ تی سانی
زندگی اندر گزرے میں جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہند یتھ مز رسول اللہ صلی اللہ علیہ وسلم مخصوص طریقۂ کارس مز کنہ عبادتس پہ فوکس کرت کا خاص کت بیان کرت فرماوان کہ تتھے کنی کرو یتھ کن زن بہ کران چھس یہ عمل تات مز خصوصا نمازو مز عبادت و اندر نماز عبادت تھی یتھ مز رسول صلی اللہ علیہ وسلم فرماوان صلوا کما رعیتمونی اصلی نماز کرو تتھے کنی یتھ کن زن بہ چھس پران سو نماز ہند اخ مختصر ترین طریقۂ کار کرو گڑ نچوڑس اندر بیان کہ اس کتھ کن چھ نماز پران اور پرن کتھ کن چھ اس رسول اللہ صلی اللہ علیہ وسلم ہند طریقو مطابق اور تم بعد ان شاء اللہ گھو اس پتہ برون برون احادیث ہند صورت حالس مزن الگ الگ طریقۂ کارن پٹھن چاہے ارکان آسن چاہے واجبات آسن چاہے شروط آسن تمن پٹھ کرو اس احادیث ہند روشنی اندر پتہ برون کن ان شاء اللہ تبارک و تعالیٰ کت وچھو اللہ تبارک و تعالیٰ کوتاہ وسعت آس اور کوتاہ ہن دی اس ان شاء اللہ تبارک و تعالیٰ یتن ون اور بوزن اور بوزنس سے عمل کرن توفیق نماز متعلق علماء کبار اک نقش کھینچان گڑ رسول اللہ صلی اللہ علیہ وسلم ہند نمازن ہند طریقۂ کارن پٹھن یم رسول اللہ صلی اللہ علیہ وسلم پنہ زندگی اندر ادا کرمز تمن مزن ات کن زن اس پتمن درسن اندر گزرو کہ نماز یم سات اکس انسان پرن آس تمہ بروٹ گڑ کہن چیزن ہند خیال تھون یم اس ونیو کہ تمن ہز گنتی تہ گزرائے اس سات تم چیز تم عمل یم اکس انسان گڑ نماز بروٹ تم تمن ہند خیال تھون یم نمازن ہند شروطن اندر یوان آس یاد اس تم کیا کیا چھو گڈنیک چیز ونیو اس أكس انسان يم سات نماز پرن اس گڈنس تات مز وضو امس انسان گڑ تیاری گڑے کرن نماز پرن خاطر اللہ تبارک و تعالیٰ برہ کھڑا گھن خاطر أكس انسان گڑ پاکی حاصل کرن اللہ تبارک و تعالیٰ سن حکم یا ایھا الذین آمنوا اذا قمتم الى الصلاة فاغسلوا وجوہکم وأیدیکم الى المرافق وامسحوا برؤوسکم وارجلکم الى الکعبین گڈنیس اکس انسان سند خاطر امس وضو گڈنیس بناؤن تاکہ یہ روز گڑ یم چیز خاطر تیار کہ مجھے گھن کھڑا اکس بج ہستی ذات مقدس اللہ تبارک و تعالیٰ اس خالق کائنات اس میون مالک اس میون رب یم سند خاطر میں یہ نماز ادا کریں گو اخ شرط دم شرط ونی مگر یاد تون بار بار دہرانی ضرورت کی درسس گئی ون کس تام دہی یم گھن اونج پیتس پہ یاد آن یت کن زن اونجن پہ اس کن ترنت گھر ون یہ امہ موجود یہ دہس پانچ لٹ اس نماز اس فرض سے سانہ خطر پانچ لٹ سے اس یہ پران ات مز کم اس واجبات کم شرائط کم فرض کم چیز اہم ترین گھن ون روزن ٹپ آف دا ٹنگ بار بار پہ دہرانی ضرورت یم برو تہ کئی بار درس و تدریس نماز متعلق بوزمت چاہے کمی پہ چاہے زیادہ پہ مگر پورمت آس اوتر کور اس پتم لٹ درس لگ بھگ قریب تریم لٹ آز ٹرن اس یہ درس نماز متعلق پرن کی صورت حالس اندر ات مز گھن پہ بار بار پیون بی تو بی ون تیل تیوتہ فوائد اس یہ بوزن یوت کی بلکہ یہ پہ عمل تھی بی خاص کر لکٹ جوان الحمد للہ یتن یہ تیوت مشکل مے باسان یاد تھون تہ کہین سات عمل سات شروط تم یم نماز بروٹ اور بی تین ان شاء اللہ تبارک و تعالیٰ یم نماز اندر تر بارس من آز کت کریں مگر یم سات پتم نیاد آسن اچھا بی گسان نو کلاس تہ پتہ تھی مزن اس کرو پرون گوڑ رپیٹ یہ گسا اونج اونج یس ونان اونج ٹینڈن پہ گسا یہ یاد آن دون سیکنڈن مز گھو تم سات وی ون گڈنیک سہ وضو وضو گڑ کر اس نماز پرن خاطر گو شرط مز اخ شرط دم چیز گڈنیت دم چیز سہ وقت اس متعین گڑ وچن اس پزی پہ یہ وقت سی اس اوقاتن اندر یوان نماز ادا کرنس اس تفصیل ونمت مثلاً ظہر نماز یم سات مخصوص طریقۂ کارس مز نصف نہار گسان آفتاب کل پہ ڈلان صورت حالس مجھے ام سند خاطر فرض کس گسان نماز ظہر نماز تو وقت مقررت سی اور پتہ کرو الیبریٹ تو سہ حدیث مبارکہ ونت کوتا کت پہ کوتا وغیرہ تیوتہ تفاصل مز گھو نی یاد آ ان شاء اللہ تبارک و تعالیٰ گئی زو وقت بیو وضو تریم شرط ونو اس کہ بدن گھس آسن انسانس پاک
مطلب سُہ گژھِ نہٕ آسُن جِنابت کِس صوٗرت حالَس منٛز کانٛہہ نجسٕچ صوٗرت حال گژھِ نہٕ آسٕنۍ ظٲہری طور تہِ یا باطنی طور تہِ أمِس اِنسانَس اَندَر مُسلمانَس مومِنَس یُس نماز قایِم آسہِ یَژھان کَرُن. ترٛیِم ژوٗرِم چیٖز یُس چھُ سُہ چھُ پَلو گژھن آسٕنۍ پاک تہٕ صاف دۄنوَے طٔریٖقَے کار سُہ پاک صاف مطلب گوٚو مُتحر تہِ گژھن آسٕنۍ ظٲہری پٲکی تہِ گژھِ آسٕنۍ تِمَن یعنی مَل وغیرہ گژھِ نہٕ آسُن اور مُتحر تہِ گژھن آسٕنۍ یعنی کہِ کانٛہہ نجسٕکۍ معاملات گژھن آسٕنۍ دۄنوَے چیٖز چھِ تَتھ منٛز یِوان. اور تَتھ منٛز چھُ بیٛاکھ اَکھ چیٖز یِوان کہِ ییٚتٮ۪ن أسۍ مُصلّا بِچھاوو یۄس سٲنۍ جاے ییٚتٮ۪ن نماز أسۍ پَرو سۄ تہِ کیٛاہ گژھِ آسٕنۍ پاک گژھِ آسٕنۍ. بیٚیہِ گژھِ آسُن أکِس مُسلمان مردَس یا زَنہِ نماز پَرنہٕ برونٛٹھ گۄڈٕ سَتر ڈٲپِتھ بِلکُل سَتر کٮ۪ن صوٗرت حالَن منٛز چھِ اَسہِ تفاصیٖل لاسٹ ٹایم پٔرمٕتۍ. اور استقبالِ قبیٖلہ یعنی کہِ قبیٖلہٕ چھُ گۄڈٕ اَسہِ ژھانٛڈُن کہِ قبیٖلہٕ کَپٲرۍ چھُ مساجِدَن وغیرہ منٛز آسو تیٚلہِ چھِ تَتہِ پَیی آسان یا تَتھ جایہِ ییٚتٮ۪ن مُتعین آسہِ اور ویل رِکگنایزٕڈ آسہِ کہِ کَتٮ۪ن چھُ قبیٖلہٕ کَمہِ طرفہٕ چھُ قبیٖلہٕ تِمَن جایَن چھُنہٕ تیوٗت مَسلہٕ اَسہِ کینٛہہ ژھانٛڈنٕچ ضروٗرت یا کوٗشِش کَرٕنۍ اَسہِ چھِ ژھٲنٛڈتھٕے. اَلبتہ یہِ چھُ تِمَن صوٗرت حالَن اَندَر زیادٕ پَہنَتھ یِمَن جایَن یہِ حظ اَتھ بارَس منٛز غور و خوض کَرنٕچ ضروٗرت تہٕ یہِ حظ اَتھ بارَس منٛز اِجتِہاد کَرنٕچ ضروٗرت تہِ چھُنہٕ صوٗرت حالَن منٛز ییٚتٮ۪ن باسان آسہِ کہِ قبیٖلہٕ چھُنہٕ مےٚ سَمٕجھ تَران تَتٮ۪ن چھُ اِجتِہاد کَرُن اَندازٕ اگر پَتہٕ سُہ غلط تہِ آسہِ یُس لاسٹ ٹایم اَسہِ ووٚن کہِ سُہ چھُ تیٚلہِ تہِ نماز صحیح پَرواے چھُنہٕ مگر أکِس اِنسانَس چھِ حزبہِ اِستطاعت گۄڈٕ ییٖژاہ قوت طاقت آسٮ۪س اللہ تعالیٰ ہن عقلِ حلیٖم آسٮ۪س عطا کوٚرمُت تٔمِس چھُ غور و خوض کَرُن قبیٖلہٕ کَپٲرۍ وغیرہ چھِ اِستقبال چھُ اَمہِ خٲطرٕ أمِس کَرُن ژھانٛڈُن چھُ تمہِ پَتہٕ چھِ أمِس نماز تَتھ صوٗرت حالَس منٛز نماز پَرنہِ. اور یِم ٲسۍ تِم کینٛہہ یہِ حظ فرایض یا شروٗط یِم کَتہِ چھِ نمازِ برونٛٹھٕے. بیٚیہِ اَکہِ لَٹہِ اگر دۄہراوو أسۍ گۄڈنیُک کیٛاہ چھُ وُدوٗ چھُ وقت چھُ بدن پاک آسُن پَلو صاف آسُن مُصلّہ صاف آسُن. مُصلّہ مطلب گوٚو جاے ییٚتٮ۪ن نماز أسۍ پَرٕنۍ چھِ مُصلّہ چھِ اَصٕل وَنان أسۍ ییٚتٮ۪ن یۄس أسۍ بِچھاوان چھِ. البتہ أسۍ ہٮ۪کو ؤنِتھ کہِ ییٚتٮ۪ن جاے یۄس مُتعین آسہِ جاے یۄس آسہِ سۄ گژھِ صاف آسٕنۍ تمہِ بعد صاف تہٕ پاک آسٕنۍ. تمہِ بعد چھُ سَتر گژھِ آسُن أکِس مَردَس تہٕ زَنہِ بِلکُل اَصٕل پٲٹھۍ ڈٲمپِتھ. اور لاسٹُک یُس چھُ سُہ چھُ اِستقبالِ قبیٖلہ روٗدا یاد مےٚ سارنٕے. اَمہِ بعد چھُ مگر کینٛہہ تِم تہِ فرایض سانہِ خٲطرٕ اَمہِ بعد یِم أسۍ نماز وۄنۍ کٔر اَسہِ شروٗع اللہُ اکبر تکبیٖرِ تحریٖما اَمہِ بعد چھُ سلام ییٚمہِ ساتہٕ أسۍ پھیران چھِ اختتامَس منٛز. اَتھ درمیان تہِ چھِ کینٛہَن فرایضَن تہٕ شروٗطَن ہُنٛد اَسہِ خیال تھاوُن یا کینٛہہ علماء کِبار اَتھ منٛز چھِ ترٛےٚ الگ الگ کیٹَگٔریٖز اَسہِ بیان دِوان کٔرِتھ. أڑۍ چھِ اَرکان فرماوان الگ الگ یِم گٔے اَرکان یِم رُکُن چھِ اَسہِ یِم ضروٗری چھِ کَرٕنۍ نمازِ اَندَر اَدا. کینٛہہ چھِ واجِبات یِم مَسٹ چھِ اِمپاٹَنٛٹ چھِ یِم تہِ چھِ ضروٗری کَرٕنۍ. کینٛہہ چھِ شروٗط یعنی کہِ یِم تہِ چھِ مَسٹ یعنی کہِ یہِ چھُ شرط اگر شرط گوٚو مُکمل گٔے نماز شرط گوٚو نہٕ مُکمل نماز گٔے نہٕ مُکمل. سو یِم سٲری یِن اِنشاء اللہ تبارک و تعالیٰ احادیٖثَن ہِنٛدِس صوٗرت حالَس منٛز. گۄڈٕ کھینٛچو أسۍ اَکھ نقشہِ یُس رسول اللہ صلی اللہ علیہ وسلمو نمازِ مُتعلِق بیان فرمومُت چھُ اَسہِ یا صحابہ کِبار یِتھ کٔنۍ رِوایت کَران چھِ رسول اللہ صلی اللہ علیہ وسلمَن ہِنٛدِس نمازِ ہِنٛدِس طٔریٖقہٕ کارَس مُتعلِق. اَکہِ ساتہٕ چھِ اَکھ صحابہ آسان یُس ییٚمِس ناو چھُ حضرت ابوٗ موٗسیٰ اشعری رضی اللہ تعالیٰ عنہ. سُہ چھُ پنٛنِس قبیٖلَس منٛز گژھان رسول اللہ صلی اللہ علیہ وسلمَن نِش پوٗرٕ نماز وغیرہ ہیٚچھِتھ اور رسول اللہ صلی اللہ علیہ وسلمَن پٔتھۍ کِنۍ اَکھ مُقتدی آسنہٕ کِس حیثیتَس اَندَر پنٛنِس قبیٖلَس کُن مُخاطب کٔرِتھ پَتہٕ گژھان ظہر نمازِ ہُنٛد وقت آسان اور سارنٕے اَتہِ یِمَن جمع کَران مَرد زَن بَچَن اور فرماوان کہِ آز ہاوو بہٕ طٔریٖقہٕ سُہ طٔریٖقہٕ یُس نمازِ مُتعلِق ہیٚچھنو رسول اللہ صلی اللہ علیہ وسلمو یا تِمَن پٔتھۍ کِنۍ نماز پَرنہٕ کِس صوٗرت حالَس منٛز یِتھ کٔنۍ مےٚ نماز اَدا کٔر تَتھ صوٗرت حالَس منٛز ہیٚچھناوو بہٕ آز تُہۍ. تَتھ منٛز چھِ حضرت ابوٗ موٗسیٰ اشعری رضی اللہ تعالیٰ عنہ گۄڈٕ وُدوٗ بَناوان. وُدوٗ بَناونہٕ بعد ہاوان یِمَن پنٛنٮ۪ن یِمَن اَتہِ قبیٖل کٮ۪ن لوٗکَن چاہے تَتھ منٛز مَرد ٲسۍ زَن ٲسۍ بَچہِ ٲسۍ تِمَن سارنٕے جمع کٔرِتھ ہیٚچھناوان. وُدوٗ کَرنہٕ بعد پَتہٕ قبیٖلہٕ تلاش کَران. قبیٖلہٕ تلاش کَرنہٕ بعد چھِ پَتہٕ اِقامت کَران. اِقامت کَرنہٕ بعد چھُ پَتہٕ تِم پانَے اِمامت تہِ کَران. اِمامت کِس صوٗرت حالَس اَندَر گۄڈنِکٮ۪ن صفن منٛز مَرد حضرات تھاوان, تمہِ بعد چھِ بَچَن تھاوان اور تمہِ بعد چھِ مَستوٗراتَن تھاوان اور تمہِ بعد چھِ اللہُ اکبر تکبیٖرِ تحریٖما کَران. تکبیٖرِ اوٗلا تہِ یَتھ أسۍ وَنان چھِ تکبیٖرِ تحریٖما تہِ وَنان چھِ. تکبیٖرِ تحریٖما گٔے تِم سُہ اَکھ عمل یا تحریٖم کَرُن گوٚو کانٛہہ چیٖز سُے ییٚتٮ۪ن أسۍ پَتہٕ حرام کَران چھِ کانٛہہ چیٖز. حرام اِن دَ سٮ۪نٕس مطلب گوٚو نماز لٲج, تکبیٖرِ تحریٖما کوٚر اَسہِ, اللہُ اکبر کوٚر اَسہِ, تکبیٖرِ اوٗلا کوٚر اَسہِ,
اَمہِ پَتہٕ چھِ واریاہ کامہِ تِم یِم أسۍ کَران ٲسۍ روٹیٖنلی تِم چھِ وۄنۍ سانہِ خٲطرٕ حرام سَپدان. رسول اللہ صلی اللہ علیہ وسلم ہِنٛدِس اِبتِدایی دورَس اَندَر اوس نمازِ ہِنٛدِس طٔریٖقَے کارَس منٛز وٕچھان أسۍ احادیٖث میلان أسۍ رسول صلی اللہ علیہ وسلم ٲسۍ بعض اوقات گۄڈنِکٮ۪ن ایامَن اَندَر نمازِ اَندَر سلامہِ ہُنٛد جواب تہِ دِوان. یہِ بُت چھِ رسول اللہ صلی اللہ علیہ وسلم ٲسۍ نمازِ اَندَر سلامہِ ہُنٛد جواب تہِ دِوان. تِم رِوایتہٕ تہِ چھِ اَسہِ میلان. رسول اللہ صلی اللہ علیہ وسلم ییٚلہِ وقت وقت گُزریو اَتھ کُنہِ حالَس منٛز گٔے پَتہٕ یِم یِم چیٖز منصف, یِم چیٖز آیہِ پَتہٕ کَرنہٕ بِلکُل ڈِلیٖٹ. اَدَروایز یُس گۄڈنیُک طٔریٖقَے کار سُہ اوس ییٚمہِ طٔریٖقُک تہِ کینٛہہ سَمجھان أسۍ, مگر رسول اللہ صلی اللہ علیہ وسلمَن ہُنٛد یُس یہِ طٔریٖقَے کار پَتہٕ أخیٖرَس پٮ۪ٹھ روٗد گۄڈنِکۍ چیٖز منصف گٔژھِتھ, تَتھ منٛز چھِ أسۍ وٕچھان واریاہ چیٖز تِم یِم أکِس اِنسان سٕنٛدِ خٲطرٕ عام زِندگی اَندَر حلحال ٲسۍ, مگر تقبیٖرِ تحریٖمہ کَرنہٕ باد کیٛاہ گٔے وۄنۍ تِم, مطلب کھیوٚن چھُ, چیوٚن چھُ, پَلو یہِ حظ پَکُن چھُ, ٹِکُن چھُ, وٕچھُن چھُ, دٔچھُن کھووُر, کانٛہہ کٲم کَرٕنۍ چھِ. یِتھُے تقبیٖرِ تحریٖمہ اَسہِ کٔر یِمَن سارنٕے چیٖزَن سۭتۍ چھِ أسۍ مٲنِو تُہۍ ڈِسکَنٮ۪کٹ گٔژھِتھ پَتہٕ پَنُن سورُے توجہ کَران أسۍ ذاتِ مُقدس اللہ تبارک و تعالیٰ سُنٛد. أتھۍ چھِ ناو پیوٚمُت اَسہِ تقبیٖرِ تحریٖمہ, یعنی کہِ حلال کَردہ چیٖزَن کیٛاہ کَرُن. حرام چھِ حرام ٲسۍتھٕے, مگر أسۍ چھِ حلحال کَردہ چیٖز تِمَن کیٛاہ کَران, حرام کَران. یا تقبیٖرِ اولا, اولا چھِ یِوان عام لینٛگویج منٛز عربِکَس اَندَر وَننہٕ گۄڈنِکِس چیٖزَس, گۄڈنیُک حِصہٕ یُس آسان چھُ, تَوَے چھِ وَنان تقبیٖرِ اولا. نمازِ اَندَر چھِ تقبیٖرات واریاہ اَسہِ یِوان, رُکوٗع وِزِ, سُجوٗدو وِزِ, نٔو رَکعت پَرنہٕ وِزِ تقبیٖرات چھِ واریاہ, مگر تقبیٖرِ اولا چھِ أسۍ رِکگنایز کَران کُس ہیوٗ تقبیٖر, گۄڈنیُک تقبیٖر, سٲری چھِ أتی. اَمہِ بعد چھِ رسول اللہ صلی اللہ علیہ وسلمَن ہُنٛد طٔریٖقہٕ ہیٚچھنٲیِتھ پَتہٕ حضرت ابوٗ موٗسیٰ اشعری رضی اللہ تعالیٰ عنہ اللہ اکبر تقبیٖرِ تحریٖمہ کٔرِتھ اَتھٕ وَٹان, تَمہِ بعد سورت الفاتحہ لوٚت لوٚت پَران, کیٛازِکہِ نماز چھِ آسان سِری, یعنی کہِ نماز چھِ آسان زورٕچ, یَتھ منٛز قرات رسول صلی اللہ علیہ وسلم زورٕ ٲسۍ نہٕ کَران. نمازَن چھِ اَمہِ اعتبار آمژٕ زٕ کلاسٕز کَرٕنۍ, زٕ طٔریٖقَے کار تہٕ زٕ گرُپٕس آمٕتۍ نمازَن اَندَر کَرٕنۍ, فجر نماز, مغرب نماز تہٕ عشاء نماز. یِمن چھِ أسۍ وَنان جہری نماز. کیٛاہ چھِ وَنان یِمن؟ جہری نماز. کَتھ بُنیادَس پٮ۪ٹھ؟ یِمن منٛز چھِ أسۍ قرات کران زورٕ زورٕ اِمام سۭتۍ, بٔلکہِ مُقتدِیَن تہِ یِوان وَننہٕ کہِ تعلیٖم یِوان دِنہٕ اگر تِم کُنہِ ساتہٕ آسن کُنسٕے زٔنِس تہِ نماز پَران. یۄس نماز جہری نماز آسہِ تَتھ منٛز ٲسۍ رسول صلی اللہ علیہ وسلم قرات زورٕ زورٕ کران. اگر وۄنۍ کُنہِ ساتہٕ قضا گٔے, ہیٚچہِ نہٕ أکہِ مُسلمانن جماعتَس سۭتۍ نماز اَدا کٔرِتھ تَتھ صوٗرتہِ حالَس منٛز, اگر سُہ الگ تہِ پَرِ تَتٮ۪ن تہِ پَزِ تٔمِس قرات کیٛاہ کَرٕنۍ, زورٕ زورَے کَرٕنۍ. البتہ بُلنٛد آوازِ منٛز ہیٚکہِ نہٕ اَمہِ موٗجوٗب زیادٕ کٔرِتھ کِہیٖنۍ نہٕ, مُقتدی حضرات چھِنہٕ پٔتھۍ کِنۍ کینٛہہ, تِم چھِنہٕ بوزناونٕچ ضٔروٗرت کینٛہہ. پانَس تامتھٕے گژھِ محدوٗد یہِ قرات گژھٕنۍ, یِہُنٛد بوزٕ پانہٕ یہِ بوزِ تیٖژ ہن ہیٚکہِ قرات زورٕ زورٕ, یوٗتاہ چھِ یِوان اَمیُک اہتمامُک خیال تھاوُن. اور بیٛاکھ کَتھ, نمازِ ہُنٛد یُس اَسہِ گرُپ آمُت چھُ اَتٮ۪ن اَتھ بُنیادَس پٮ۪ٹھ ڈِفرَنشِیٹ کَرنہٕ, سُہ چھُ اَسہِ, تَتھ چھِ أسۍ وَنان سِرری نماز. سِرری نماز چھِ آمٕژ کَرنہٕ مُقرر اَسہِ رسول صلی اللہ علیہ وسلم ہِنٛدِ طرفہٕ, ظہر نماز تہٕ بیٚیہِ عصر نماز, یَتھ منٛز أسۍ قرات کَران, مگر قرات کَپٲرۍ کَران أسۍ, سِرری طٔریٖقَے کارَس منٛز, ژوٗرِ ژوٗرِ یَتھ أسۍ وَنو سِرری, سِرَن کَران. گوٚو زٕ قٕسٕم آیہِ اَتھ منٛز مُنعقد کَران. اور یۄس یہِ نماز أمۍ ساتَن ہیٚچھناوان ٲسۍ حضرت ابوٗ موٗسیٰ اشعری رضی اللہ تعالیٰ عنہ, یہِ ٲس سری نماز, یعنی کہِ ظہر نماز, فرماوان پَتہٕ کہِ مےٚ ہَسا کٔر پَتہٕ قرات لوٚت لوٚت سورت الفاتحہ اور تَتھ سۭتۍ جوٗڑ مےٚ سورٕ, یعنی کہِ ضمہِ سورٕ یَتھ أسۍ وَنان چھِ. تَمہِ بعد کوٚر اللہ اکبر ؤتھِ رُکوٗوَس, اور رُکوٗوَس منٛز پٔر تسبیحات اللہ تعالیٰ سٕنٛز, سبحان ربی العظیم, سبحان ربی العظیم, سبحان ربی العظیم, ترٛیٚیہِ لَٹہِ پوٚر حضرت ابوٗ موٗسیٰ اشعری رضی اللہ عنہ. تَمہِ پَتہٕ پوٚر سمیع اللہ لمن حمیدہ ربنا ولک الحمد, پوٚر اَتٮ۪ن پوٚر قرار. قرار کَرنہٕ پَتہٕ ؤتھۍ اللہ اکبر, کوٚت ؤتھۍ؟ سجدَس. سجدَس منٛز پوٚرُکھ سبحان ربی الاعلیٰ, پوٚرُکھ ترٛیٚیہِ لَٹہِ اللہ اکبر پوٚرُکھ, اور بیٖٹھ پَتہٕ جلساہَس اَندَر, بیٖٹھ پَتہٕ ییٚتٮ۪ن أسۍ وَنان چھُ سجدَن دۄن درمیان بِہُن اَتحیاتُکِس صوٗرتہِ حالَس اَندَر. تَمہِ بعد چھُ بیٚیہِ اللہ اکبر کٔرِتھ بیٛاکھ سجدٕ کَران. یِتھَے کٔنی چھُ یہِ معموٗل روزان دۄن رکعاتَن ہِنٛدِ صوٗرتہِ حالَس منٛز, پَتہٕ کَران قعدہ تشہُد کَران, اَتٮ۪ن بِہِتھ اَتحیات پَران, تَمہِ بعد چھُ بیٚیہِ اللہ اکبر کٔرِتھ ترٛیٚیِم رکعت پَران, تِتھَے کٔنی پَتہٕ ژوٗرِم رکعت پَران,
پتہ چھ دونونی طرفن تشہد کرت رسول صلی اللہ علیہ وسلم پہ درود سوجت پتہ مسنون دعا کرت سلام پھیران اور سلام پھیرن بعد مخاطب گسان پنس ات قبیلس کن فرماوان چھ رسول اللہ صلی اللہ علیہ وسلم وچھ میں یتہ کنی نماز پران اور یہ طریق صبح ہشنوا اے میانہ قبیل والو تہ تیس یتہ کنی نماز رسول اللہ صلی اللہ علیہ وسلم نش حدیث مبارکہ اسی اخ ملان اس تہ پہ غور و خوض کر ات بارس اندر اک ساتن صحابن عرض کران رسول اللہ صلی اللہ علیہ وسلم تہو پائی کہ نمازن اندر تور کران کی اشخاص تمن اندر سور کر تمن نماز قابل قبول صحابہ کران یا رسول اللہ صلی اللہ علیہ وسلم نماز مز کس ہش ثور ہیکو کرت ات مز کس تیس چیزا اس ثور ہیکو نت رسول اللہ صلی اللہ علیہ وسلم فرماوان نماز ثور گئی اس سجود تو رکو سکون سان کران خصوصاً رکو تو سجود کرنے بعد پتہ اس بالکل کھڑا تت کن گسان یم اعتبار پن اعضا پنہ پنہ جائے آس بی واپس مثلاً کن سات وچان بعض اوقات نماز پرن وول یس سہ رکو اس وسان وسان تو جلدی کھسان واپس تس من پران سہ جلد جلد سبحان رب العظیم وسان تھود اور تھود وتھن کیا آسان ون آسان تمس اڑی ہن کمرس واچ کڑمت اللہ اکبر تو دان ووٹ کوکن سہ سجدس کن اور سجدہ کرنے پتہ اک سجدہ کرت پتہ بی سجدس کن وسہ تر من دن پور تھود وتھان ات بارس من رسول اللہ صلی اللہ علیہ وسلم اس فرماوان کہ یہ شخص گو سہ اس نماز اندر کیا کران سور کران اس پور رکو تو سجود گڑا اس کران کی اور رکو تو سجود کرنے بعد پتہ اس بالکل کھڑا گسان پن اعضا یت کن تعلیم آمت دن رسول صلی اللہ علیہ وسلم طرف کہ اعضا گسان پنہ پنہ جائے ساری واتن اس شخص نو امہ اعتبار نماز پڑھ ام کور نماز اندر سور تیری سو امش تعلیمات آئی یت کن زن اک سات رسول اللہ صلی اللہ علیہ وسلم مسجد نبویس اندر آسان بہت تشریف فرمائیت اک شخص اک صحابیہ یوان اور سلام کران عرض السلام علیکم یا رسول اللہ صلی اللہ علیہ وسلم اور نماز زرکات پنہ حساب پران چاہے تحیت المسجد اس پران یا کیا امس ام سات نیت اور نماز یتھ یہ پران تو گسان رسول اللہ صلی اللہ علیہ وسلم نس خدمت اندر حاضر رسول اللہ صلی اللہ علیہ وسلم امس شخص فرماوان امس صحابیس فرماوان ثہ گس بی واپس اور نئے کر ثہ نماز رپیٹ ثہ کر نئے نماز رپیٹ اور یہ صحابہ یہ آسان یہ واپس گسان اور یہ بی واپس نماز زرکات پران اور نماز یتھ یہ مکلاوان یہ بی رسول اللہ صلی اللہ علیہ وسلم ہندس خدمت اندر سلام کران بی السلام علیکم یا رسول اللہ صلی اللہ علیہ وسلم رسول صلی اللہ علیہ وسلم فرما بی ارج واپس لوٹ جا بی نیر واپس کیا نیر واپس بی واپس فصل فعینک لم تصل بی پر واپس نماز چپرس نماز یہ صحابہ بی گسان واپس پران بی یہ نماز رسول اللہ صلی اللہ علیہ وسلم ہچنان طریقہ کار نظر تھی رسول صلی اللہ علیہ وسلم کت کن نماز شخص پران ام بعد یہ بی در خدمت جناب محمد رسول اللہ صلی اللہ علیہ وسلم بی کران سلام عرض یا السلام علیکم یا رسول اللہ صلی اللہ علیہ وسلم اور ام سات مگر رسول اللہ صلی اللہ علیہ وسلم بی فرماؤ ام سات یا رسول صلی اللہ علیہ وسلم مے ہچن تو طریقہ کار کیا تمہن ترا فکر رسول اللہ صلی اللہ علیہ وسلم بی ہمان مے ون ون واپس گس تو بی پر واپس نماز یا رسول صلی اللہ علیہ وسلم مے ہچن تو طریق رسول اللہ صلی اللہ علیہ وسلم پتہ من طریق ہچنوان یم سات چھ ون نماز آسی پڑھ تم سات از گۄڈنیتھی کران وضو یم سات نماز ہند ارادہ آسی آسان اذا قلت الى الصلاه دل سے نماز کو نتا اسن گسا نماز قائم کرنے خاطر فسبغ وضو بس اج بڑ کیا کرن وضو اج کرا ثم استقبل قبلہ پتہ اج تو قبلہ کران تلاش کہ قبلہ کپر چھ تم پتہ اج رخ کران تو کنے فکبر پتہ اج تکبیر کران تکبیر تحریم اللہ اکبر تم بعد اج اقرا بما تيسر معك اخ از پران سورہ مبارکہ سورۃ الفاتحہ اور بی از معک من القرآن تات مزن یہن قرآن مقدس سے یاد آسی سو قرآن مقدس تات مز از بی آسانی سان یہ ہک پڑھت تہن از تات مز پران ثم ارقا پتہ از کران رکو ثم تتمشن رکعا ثم ارقا حتی
حَتَّى تَسْتَوِي قَائِمًا اور ییٚمہِ ساتَن ژٕ وۄنۍ پَتہٕ رُکوٗوَس ٲسَکھ وَسان رُکوٗ کَرنہٕ باد ٲسۍ پَتہٕ کھڑا گژھان مگر بِلکُل اطمینان سان تاکہِ یِم اعضا گژھن پنٛنہِ پنٛنہِ جایہِ پنٛنِس ڈانٛچَس منٛز بیٚیہِ واپَس کھڑا یعنی کہِ کۄٹھٮ۪ن ہُنٛد یُس پَنُن ڈانٛچہٕ چھُ پَنُن یُس جوڑ چھُ یہِ چھُ سٹینٛڈ کَرُن بِلکُل کَمرُک یُس جوڑ چھُ یہِ چھُ بِلکُل کھڑا سٹینٛڈ کَرُن نَرِ چھِ بِلکُل اَصٕل پٲٹھۍ اطمینان سان بیٚہناونہِ تمہِ بعد چھُ اَتٮ۪ن تَسبیحات تہِ بٔلکہِ ہیٚچھناوان رسول اللہ صلی اللہ علیہ وسلم تعلیٖم آمٕژ اَمے موٗجوٗب دِنہٕ تاکہِ یُس موٗمِن آسہِ نماز پَرِ تِتھے کٔنۍ یِتھ کٔنۍ بہٕ پَران چھُس تَتھ منٛز کیاہ کَرِ یہِ طٔریٖقَے کَر اِختیار یہِ آسہِ پَتہٕ تَتٮ۪ن ٹھٕہرِتھ یِم رسول اللہ تبارک و تعالیٰ سٕنٛز تقبیٖرات تحمیٖدات اللہ تعالیٰ سٕنٛز پٲکی وغیرہ بیان کَران ییٖتِس کالَس سُہ یہِ کَرِ تیٖتِس کالَس آسان اعضا پنٛنہِ پنٛنہِ جایہِ بیٚیہِ واپَس کھڑا یہِ چھِ اَسہِ سارنٕے پَتہٕ ییٚمہِ ساتَن أسۍ اللہ تعالیٰ سٕنٛدِ احسان تہٕ فضلہٕ سۭتۍ اِمام صٲب کَران چھِ سمیع اللہ لِمن حمیدہ أسۍ کیٛاہ چھِ یورٕ کَران ربنا لك الحمد یا ربنا ولك الحمد تہِ حدیث مُبارکَس اَندَر تمہِ پَتہٕ چھِ أسۍ پَران اَتٮ۪ن دُعا کیٛاہ پَران حمدًا كثيرًا طيبًا مُبارکًا فيه أسۍ چھِ اللہ تبارک و تعالیٰ سٕنٛدۍ حمد کَران بیان پٲکی کَران بیان اور یُتھُے أسۍ یہِ پَران چھِ ییٖتِس کالَس کیٛاہ چھُ اِنسان گژھان بِلکُل کھڑا گژھان وۄنۍ ییٚمہِ ساتَن اِنسان جلٕد بٲزی کَرِ سُہ کَرِ سمیع اللہ لِمن حمیدہ ربنا ولك الحمد تُرنت بَس سۭتی واپَس بٔلکہِ سُہ تہِ اوٚڑُے پَران تَتھ بارَس منٛز چھُ رسول صلی اللہ علیہ وسلم یِتھِس یِتھ کٔنۍ أمۍ صحابَن پَرے نماز پَتہٕ کٔرٕن بیٚیہِ تہِ رِپیٖٹ رسول صلی اللہ علیہ وسلم ترٛیٚیہِ لَٹہِ أمِس رِپیٖٹ کَرنہٕ اور تَتھ صوٗرتہِ حالَس منٛز چھُ وٕچھُن اَسہِ أزکِس دورَس اَندَر تہِ رسول اللہ صلی اللہ علیہ وسلم چھِ نَیہِ دۄہراونہٕ خٲطرٕ أمِس وَنان اگر وۄنۍ اَسہِ منٛز کانٛہہ اللہ تعالیٰ بَچٲے نمازِ ہُنٛد معموٗل یِتھُے ہیوٗ تھایہِ پَرِ نماز مگر طٔریٖقَے کار کَرِ یِہے اختیار تَتھ صوٗرتہِ حالَس منٛز چھِ تیٚلہِ رسول صلی اللہ علیہ وسلم سٕنٛدِ قولہٕ مُطابِق فعلہٕ مُطابِق تہٕ حُکمہٕ مُطابِق تیٚلہِ کیٛاہ کَرٕنۍ نماز وَے نَیہِ واپَس أمِس دۄہراوٕنۍ نماز چھِنہٕ تیٚلہِ صحیح سٲنۍ گژھان اور یِتھَے کٔنۍ ہیٚچھناوان پَتہٕ أمِس صحابِیَس رُکوٗ کَرنہٕ باد سٔجدَس وَسُن سٔجدٕ باد بیٚیہِ منٛزباگَن دۄن سٔجدَن درمیان رُکُن اور تَتھ منٛز تہِ چھِ أسۍ دُعا پَران رۄبِ گہِ پھِرلی تہِ چھِ ہٮ۪کان پٔرِتھ یہِ تہِ رسول اللہ صلی اللہ علیہ وسلم نِش ثابِت یا بعض اوقات چھِ أسۍ دُعا پَران یَتھ بارَس منٛز رسول اللہ صلی اللہ علیہ وسلم فرماوان ییٚمۍ یہِ دُعا کوٚر أمِس نہ چھُ وۄنۍ دُنہیٖکہِ بَلٲیی منٛز تہٕ نہ ٲخرت چہِ بَلٲیی منٛز اَمہِ علاوٕ ضروٗرت یعنی کہِ اَتھ دُعاہَس منٛز چھِ أمِس دُنہِچ بَلٲیی تہِ ٲخرَتٕچ بَلٲیی تہِ اور دُعا کیٛاہ چھُ اللہُمَّ اغفِر لی وَارحَمنی وَحدِنی وَجبُرنی وَعافِنی وَرزُقنی دُنیٲیی اعتبار تہِ اللہ تبارک و تعالیٰ ٲسۍ عافیت رِزقٕچ بَرات ذاتِ مُقدس اللہ تعالیٰ ہَس منٛگان اور آخرت مُطابِق تہِ اللہ تبارک و تعالیٰ ہَس ہِدایتٕکۍ دُعا ٲسۍ وغیرہ کَران اور مغفرتٕکۍ دُعا کَران اللہُمَّ اغفِر لی سُہ تَتھ صوٗرتہِ حالَس منٛز رسول صلی اللہ علیہ وسلم فرمایا یُس یہِ دُعا پَران آسہِ چاہے غیر نمازَن اَندَر تہِ یا خصوٗصاً اَتھ نمازِ اَندَر یہِ پَران چھِ رسول صلی اللہ علیہ وسلم فرمایا أمِس چھِنہٕ اَمہِ علاوٕ وۄنۍ دُعا کَرنٕچ ضروٗرت یعنی أمِچ اہمیت یِوان ہیٚچھناونہٕ مطلب گوٚو نہٕ دُعا کَرِ نہٕ سُہ پَتہٕ نہ بٔلکہِ اہمیت یِوان ہیٚچھناونہٕ اَکھ موٗمِن بَندٕ کہِ یُس یہِ نمازِ اَندَر یہِ پَرِ أمِس چھِ دُنیا تہٕ آخرَتٕچ بَلٲیی تہٕ بہتری أتھۍ دُعاہَس منٛز یِوان اللہ تبارک و تعالیٰ سٕنٛدِ طرفہٕ دِنہٕ اور یُتھُے یہِ سوال کَران چھِ اَمہِ اعتبار سُہ رسول اللہ صلی اللہ علیہ وسلم چھِ أمِس پَتہٕ یہِ طٔریٖقَے کار ہیٚچھناوان سلامہِ تان برابر اور یِہے روٗد پَتہٕ سانہِ خٲطرٕ معموٗل اور نمازَن ہُنٛد طٔریٖقَے کار چھُ اَسہِ اَمے اعتبارُک رسول اللہ صلی اللہ علیہ وسلم ہُنٛد جَنرَل وۄنۍ چھِ اَتھ منٛز اَسہِ کُنہِ جایہِ مُتفرِقات بعض اوقات یِوان تِم یِن اِنشاء اللہ تبارک و تعالیٰ برونٛٹھ کُن کوٗشِش کَرو حقُل اِمکان تَتھ بارَس منٛز احادیٖث مُبارکہ تِتھ کٔنۍ تھاوٕنۍ پَتہٕ چھِ سٲری پنٛنہِ پنٛنہِ جایہِ اِنشاء اللہ اللہ تعالیٰ سٕنٛدِ طرفہٕ عقل منٛد تَتھ صوٗرتہِ حالَس منٛز کَرَن سٲری غور و خوض پَنٕنۍ دَلایِل وٕچھَن سٲری اگر کٲنٛسہِ پَتہٕ دٔلیٖل تَتھ بارَس منٛز آسہِ تقبیٖرِ تحریٖمہ کَرنہٕ کِس صوٗرتہِ حالَس منٛز سورت الفاتحہ پَرنہٕ کِس صوٗرتہِ حالَس اَندَر آمیٖن زورٕ کَرنہٕ کِس صوٗرتہِ حالَس اَندَر رفع یدایِن کَرنہٕ کِس صوٗرتہِ حالَس اَندَر تَوَرُک کَرنہٕ کِس صوٗرتہِ حالَس اَندَر جلسہ اِستراحت کَرنہٕ کِس صوٗرتہِ حالَس اَندَر یِم سٲری معموٗلات یِن اِنشاء اللہ یِم عملہٕ رسول صلی اللہ علیہ وسلمَن ہِنٛدۍ صحیح حدیٖثِ مُبارکو سان اور تمہِ بعد وٕچھو أسۍ سٲری أسۍ چھا پَتہٕ حقیٖقتَس منٛز نماز تِتھے کٔنی پَران کِنہٕ نہ چھِ پَران اگر وۄنۍ کُنہِ جایہِ اَسہِ باسہِ تَفَرُق چھُ تھوڑا گژھان تَفَرُق اِن دَ سٮ۪نٕس مطلب گوٚو رفع یدایِن کَرِ نہٕ کانٛہہ کِہیٖنۍ نہٕ تَتھ صوٗرتہِ حالَس اَندَر اگر تٔمِس پَنٕنۍ دَلایِل آسَن احادیٖث آسَن رسول اللہ صلی اللہ علیہ وسلم ہِنٛدِ صحیح سٹرانٛگ اور تَتھ صوٗرتہِ حالَس منٛز اگر سُہ تَتھ پٮ۪ٹھ عمل کَرِ پَتہٕ پَرواے چھُنہٕ کیٛازِ یہِ چھُ ییٚتٮ۪ن سُہ اَکھ کَلاسہ یُس مٲنِو تُہۍ بہٕ تہِ طالبہِ علم تُہۍ تہِ طالبہِ علم أسۍ تھاوو اِنٹَرمیٖڈیٹ اَکھ بیلَنسٕچ وَتھ اِختیار کٔرِتھ
اتھ جوڑنچ کتھ، اتھ سینس پیٹھ جوڑوا، کونہ بون جوڑوا، کونہ ہیور جوڑوا، ات صورت حالس مز کرو دلائل انشاء اللہ پیش، تفرق وچھو کتین پید سپدان، تمہ بعد تم دلائل بوجھت انشاء اللہ کرن ساری پنہ پنہ اعتبار غور و خوض، اور پنہ جائے سوچن کہ بہس ات صحیح سٹرانگ وت پیٹھ کن بہس نا صحیح وت پیٹھ کہین نماز پرن کس طریقہ کارس من تات بارس من دمو نس فتوا کہین فتوا چھ علم ہز کم اس طالب علم تو طالب علم حساب سی مز کرو حدیث مبارکہ بیان اور ساری کر مگر ات بارس من غور و خوض بحث ست پنہ پنہ جائے کہ کتین کتین چھ مے کمی کیاز کہ اچھ یپ رسول صلی اللہ علیہ وسلم حکم سلو کما رعیتمونی اصلی نماز پڑھو تیت کن یتھ کنس پران بہت صورت حالس من اگر مے وہ وری دہ وری بعض اوقات کن عمل پیٹھ پاس کن گمت ترہ وری گمت کن عمل پیٹھ یتن مے یتھے کنی بابو اجدادن ہند دین رٹت وچمت کہ میس گھرس من مان مسجد اندر مینس معلم سند طریقہ کارس اندر یم اعتبار نماز پرن پس صحیح سے پران نہ پران اس بعض اوقات تقلید کران یتھ ونو بلائنڈلی پکان اچھ بٹت ام پور بت پر نہ مسلمان گھس یہ خوبی آن کی مسلمان گھس دلائل سان بوز اگر تمس کن سات کت آ ون صحیح دلائل وچن علماء حقن سب کت کریں کیاز کہ حدیث مبارک علم علم حدیث واریہ زیادہ آسان مشکل ہیکو سی دمن الفاظ ون ات من علماء کبار ہن ضرورت آسان تفاصرن ہن اور تا صورت حالس من رہنمائی ہن ضرورت یہ ساری معاملہ کرو ان شاء اللہ تبارک و تعالیٰ بروٹ کن ڈسکس ات من تو تات من تو چلو وسی ذہن تو وسی دل اس اللہ تعالیٰ کن دعا کرتے یہ کہ اللہ تبارک و تعالیٰ ہین اس حقیقی معنی من صحیح وت اور یہ سر سجو تو رکو اس کران ات من دین پزی پہ تمے طریقہ وت اختیار کرنے یا عمل کرن دین تیتھا کری طریقہ کار اس کا رسول اللہ صلی اللہ علیہ وسلم کران اللہ تعالیٰ بچین پتہ تتھیو نمازوں نش یم نماز اس پنی زندگی اندر پرو وہن ورین دہن ورین ترہن ورین اللہ تعالیٰ بچین پتہ تتھن اشخاصوں من یم گنزرے میں رسول صلی اللہ علیہ وسلم کہ اللہ تبارک و تعالیٰ تہذ نماز تمہن بتس دیوان واپس دارت یو بعض اوقات کی ہم گنزران تم کہ متعلق فرماو رسول اللہ صلی اللہ علیہ وسلم کہ تہذ نماز تہند کل ہو کھان اللہ تبارک و تعالیٰ بچین اس تمو اشخاصوں نش سم گنہ گار سجدی یم دیوان اللہ تبارک و تعالیٰ بروٹ کن گڑ گڑت اللہ تبارک و تعالیٰ بروٹ کن سر فہرست کھڑا گھت کوشش کران یہ فرض کرو اس پنہ اعتبار یہ پور یہ قرض اس اللہ تبارک و تعالیٰ اس پہ عائد کورمت اس فرض آمت کر رکنو اندر اللہ تبارک و تعالیٰ دین اس حقیقی معنی من یہ ادا کرن توفیق اور اس ات حقیقی معنی من اس پتہ اللہ تبارک و تعالیٰ سن طرف معاوضہ ملان دنیا تو آخرت اندر دونونی من کرن اس اللہ تبارک و تعالیٰ یہ بالکل سیراب دنیا کے صورت حالس من بچین اس امکو فوائدوں ست فحیشیت نش انکار کرنے نش اللہ تبارک و تعالیٰ سن حکم عدولی کرنے نش اس اللہ تبارک و تعالیٰ گنزراوان قرآن مقدس اندر یہ فائدہ امیک اور اللہ تبارک و تعالیٰ دین آخرتس اندر تہ امیک رت اجر تو جزا اللہ تبارک و تعالیٰ دین ونس سے عمل کرن توفیق وآخر دعوانا الحمد للہ رب العالمین آمین یا رب العالمین السلام علیکم ورحمۃ اللہ وبرکاتہ